نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، أما بعد. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. والنجم إذا هوى، ما ضل صاحبكم وما غوى، وما ينطق عن الهوى، إن هو إلا وحي يوحى. علمه شديد القوى ذو مرة فاستوى، وهو في الأفق الأعلى، ثم دنا فتدلى، فكان قاب قوسين أو أدنى، فأوحى إلى عبده ما أوحى، ما كذب الفؤاد ما رأى، أفتمارونه على ما يرى، ولقد رآه نزلة أخرى عند سدرة المنتهى، عندها جنة المأوى، إذ يغشى السدرة ما يغشى، ما زاغ البصر وما طغى، لقد رأى من آيات ربه الكبرى. صدق الله العظيم. وقال النبي صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، أو كما قال عليه الصلاة والتسليم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، ربنا زدنا علما وعملا. محترم بزرگو، دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دِیِو، دِیِو۔ رب ذوالجلال سُنٛد چھُ سٮ۪ٹھاہ کرم احسان، ییٚمۍ رب ذوالجلالن راتھ مرنہٕ پتہٕ آز أسۍ بیٚیہِ اَکہِ لٹہِ زِندٕ کٔرۍ۔ یہِ لفظ کیازِ کوٚر مےٚ استعمال؟ یِم سُنتن ہٕنٛز زندگی گُزارنُک اہتمام آسن کران، یِم مسنوٗن دُعاہن ہُنٛد اہتمام آسن کران، تِمن آسہِ ییٚمہِ کتھِ ہٕنٛز باوتھ کہِ ییٚلہِ انسان صُبحٲے شامس شۄنٛگِتھ صُبحٲے پتہٕ بیٚیہِ أچھ کھُلاوان چھُ، تہٕ اکھ دُعا اوس کران تُہُنٛد تہٕ میون پیغمبر جناب محمد عربی صلی اللہ علیہ وسلم۔ یعنی یُتھُے بیدار گژھان ٲسۍ، چاہے تہجد وقتس بیدار گژھنا، راتھ کیُتھ بیدار گژھنا، اور وۄتھنُک ارادٕ ٲسۍ کران، وۄتھنہٕ ارادٕ کرنہٕ برونٛٹھ ٲسۍ دُعا پران، الحمد لله الذي أحيانا بعد ما أماتنا وإليه النشور۔ ییٚمِس یہِ دُعا یاد چھُ یا کوٚرمُت آسٮ۪ن یاد، تٔمِس مُبارک۔ اور تٔمِس پٮ۪ٹھ افسوس، یُس 30 وُہُر مُسلمان، 40 وُہُر مُسلمان، 50 وُہُر مُسلمان، وُنہِ چھُنہٕ تٔمِس یہِ تہِ پَے کہِ میون نبی وۄتھنہٕ وِزِ پَرانَے تہٕ پَران کیٛاہ اوس۔ وۄنۍ ییٚمِس یاد چھُ كما حقه، تَمیُک ادٲیگی کران کران چھا اَمہِ چیٖزُک استحضار تہِ آسان کِنہٕ کِہیٖنۍ، پَتہٕ چھُس بیٛاکھ مرحلہٕ سُہ تہِ۔ کیٛاہ فرمووُکھ؟ لفظی ترجمہٕ کرٕ بہٕ، الحمد لله الذي أحيانا بعد ما أماتنا وإليه۔ ییٚمِس نہٕ یاد چھُ، سُہ کرِ ییٚتھی ارادٕ کہِ نہ، آز گرٕ وٲتِتھ اگر لۄکُٹ چھُس زِٹھِس پرٛژھٕ اور اگر زیُٹھ چھُس کۭنچِس پرٛژھٕ، شرم چھَنہٕ کرٕنۍ۔ تَلہ مےٚ تہِ ؤنۍ تو، میون ٹوٹھ نبی کیٛاہ اوس پران وۄتھنہٕ وِزِ؟ پتہٕ کیٛاہ ترجمہٕ تتھ؟ تمام تعریٖف تٔمِس ذوالجلالس کُن، ییٚمۍ مرنہٕ پتہٕ بہٕ بیٚیہِ کیٛاہ کوٚرنس؟ کیٛازِ نِندٕر چھےٚ یِوان ماننہٕ موتٕچ بیٚنہِ، یہِ چھِ کٲشِر پٲٹھۍ أسۍ وَنان۔ یعنی یِتھ پٲٹھۍ مرنہٕ وِزِ اِنسانس روح نیران چھِ، اور نیران چھَس یِتھ پٲٹھۍ کہِ پتہٕ چھَنہٕ واپس یِوان، یِتھَے پٲٹھۍ چھِ نِندرِ وِزِ تہِ روحُک اکھ حصہٕ اِنسانس نیران۔ اکھ ہنا چھُ روزان جسمس منٛزٕے، لیکن اکھ ہن چھِ نیران۔ اس لیے چھو تۄہہِ پَے پانس تہِ کہِ نِندرِ منٛز چھَنہٕ اِنسانس خبر آسان پتہٕ۔ لیکن پتہٕ ییٚلہِ صبح یہِ روح اجازت چھِ منٛگان رۄبِ ذوالجلالس، کیٛاہ بہٕ گژھا أمِس جسمس منٛز واپس؟ رۄبِ ذوالجلال چھُس دَپان، آ، وُنہِ چھُ أمِس وُنہِ زندگی ہُنٛد موقعہٕ، وُنہِ چھِ أمِس ؤری، 2 ؤری، 3 ؤری، 10 ؤری، کیٛاہ تہِ أمِس زندگی آسہِ، ابھی اس کا زندگی کا وقت باقی ہے تو واپس چلی جاؤ۔ ہر دۄہ چھُ تُہۍ تہٕ بہٕ موتَس تہٕ زندگی سۭتۍ لڑان، چھِنہ؟ ہر راتھ چھِ سٲنۍ روح نیران اور رۄب سٕنٛدِ اجازتہٕ سۭتۍ چھِ واپس یِوان۔ تو اسی لیے ووٚن مےٚ یِوان یِوانٕے تمام تعریٖف تٔمِس رۄبِ ذوالجلالَس کُن، ییٚمۍ اَسہِ بیٚیہِ اکھ دۄہ زندگی ہُنٛد اور وقت واتہِ، یہِ تہِ فرموو جناب محمد عربی۔ اکھ اکھ کتھ چھِ، یہِ چھُ سۄنہٕ سُنٛد پونٛڈ۔ افسوس، أزکِس سۄنہٕ سٕنٛدِس پونٛڈس چھِ أسۍ قدر، چھےٚ نا؟ آز اگر کانٛہہ ییٚتہِ سۄنُر بِہِتھ آسہِ، یا عام لُکھ تہِ کانٛہہ بِہِتھ آسہِ، ییٚمِس یِمن چیٖزن پٮ۪ٹھ نظر چھِ آسان، مارکیٹ کوٚت سا ووت، تی حظ؟ راتہٕ پٮ۪ٹھ چھِ کرٛٮ۪کھ سٲرسٕے، کیٛاہ حظ، سۄنَس کھوٚت، سۄنَس کھوٚت۔ یِمن زیادٕ سرمایہِ دار بٔڑۍ بٔڑۍ چھِ، تِم کیٛاہ چھِ وَنان؟ تھٲیِو سۄن ہٮ۪تھ۔ خبر اَمہِ کھۄتہٕ تہِ ما؟ پَرُس اوس 55,000، آز ووت لَچھَس پٮ۪ٹھ۔ خبر 1,30,000، 50,000 تہِ ما آسہِ ووتمُت، خبر نَیہِ ؤری ما آسہِ 2 لَچھ، 2.5 لَچھ تہِ ووتمُت۔ تو سرمایہِ دار چھِ جلدی جلدی کیٛاہ کران؟ یِمن چیٖزن منٛز تھاوان پنُن پونٛسہٕ آوُر کٔرِتھ کہِ پگاہ واتہِ فٲیدٕ۔ یِتھے پٲٹھۍ یِم دُنیہٕکۍ حریٖص، دُنیاہَس پتہٕ پتہٕ دورن وٲلۍ چھِ، یِتھے پٲٹھۍ چھُ خۄدایَن اکھ مخلوٗق سۄ تہِ بنٲومٕژ۔ کینٛہہ لُکھ تِم تہِ بنٲومٕتۍ یِم ٲخرتٕکۍ حریٖص، یِم آز عمل چھِ کران، اہن پگاہ یی بکار، پگاہ کر؟ مرنہٕ۔ وۄنۍ اگر دُنیٲوی حریٖصس اور ٲخرت کِس حریٖصس مُقابلہٕ کرو، ہُہ چھا بہتر کِنہٕ یہِ چھُ بہتر؟ تتہِ چھُ قرآنِ پاک ونان، احادیث پاک ونان، یُس مےٚ حدیث پاک وُنی تلاوت کوٚر، محمد عربی صلی اللہ علیہ وسلم، "الکیس من دان نفسہ۔" عقل مند چھُوا زانُن کُس گوٚو؟ بہٕ وَنو تۄہہِ، سُہ گوٚو سُے یُس پننِس پانس حساب ہیٚیہِ۔ "وعمل لما بعد الموت"، اور تتھ چیٖزس منٛز کرِ پنُن زندگی زیادٕ صرف، یُس تٔمِس مرنہٕ پتہٕ کیٛاہ یی؟ اور أسۍ کیٛاہ چھِ؟ ؤری پتُک حساب لگو أسۍ، 2 ؤری پتُک حساب لگو، زٔمیٖنہِ کنال تھاوو یتھ ہٮ۪تھ، یہِ حظ چھُ کالنی بنان، پگاہ چھُ یہِ، آز چھُ لچھ رۄپیہِ ملُر، پگاہ گژھِ 10 لچھ رۄپیہِ ملُر، فٲیدٕ واتہِ۔ ٹھیٖک، دُنیٲوی تجارت چھَنہٕ منع کینٛہہ، گۄناہ چھُنہٕ کینٛہہ۔ حلال حق پٲٹھۍ کانٛہہ پونٛسہٕ آسہِ کُنہِ جایہِ، تَتھ ہیٚیہِ کانٛہہ تجارتی مال ہے، زٔمیٖن ہے، کوئی مسئلہ نہیں ہے۔ لیکن اگر أسۍ وَنان چھِ، "ربنا آتنا فی الدنیا حسنہ"، دُنیا تہِ گژھِ پَکناوُن، ٲخرت تہِ گژھِ پَکناوُن، تیٚلہِ کَرو نا ٲخرتَس خٲطرٕ تہِ کینٛہہ وَونٕچ کوٗشِش۔ پٔتمہِ لَٹہِ ووٚن مےٚ بیٚیہِ سُہ جملہٕ دۄہراو بہٕ۔ ژور چیٖز وَنے مےٚ، تَمہِ منٛز کیٛاہ ووٚن مےٚ گۄڈٕنیُک چیٖز؟ آز پرٛژھو حٲج صٲبَس، وَن حظ کیٛاہ ووٚن؟ اعمال نہٕ کینٛہہ، لفظ چھُ برابر تی وَنُن، تیٚلہِ کیٛاہ فٲیدٕ آو؟ کٲنٛسہِ چھا یاد برابر؟ اعمال وامال چھُنہٕ وَنُن، لفظ چھُ برابر وَنُن۔ کہِ یُس اِنسان پَنٕنۍ اعمال درست کَرِ، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدۍ حالات، یہِ گوٚو کٲشِر پٲٹھۍ، اردو پٲٹھۍ، جو اپنے اعمال درست کرے گا، اللہ اس کے حالات۔ اور مےٚ چھُ باسان، میون حالت درست کرن وول چھُ سۄنہٕ سُنٛد پونٛڈ۔ چھُنا وۄنۍ سونٛچان، بھائی، مےٚ چھُ رۄپیہِ لچھ جمع، یہِ تھاوٕ بہٕ سۄنہٕ سُنٛد پونٛڈ ہٮ۪تھ، پگاہ لگہِ مےٚ یہِ بکار۔ پگاہ یہِ پونٛسہٕ یُس مےٚ اورٕ یی، اَمہِ سۭتۍ گژھن مےٚ دُنہِکۍ مسلہٕ حل۔ یہِ چھا گارنٹیڈ؟ نہیں۔ کروڑوں لوگ ایسے ہیں جن کے پاس کروڑوں پیسہ ہے، لیکن صحت ایسی بگڑی کہ کچھ نہیں ہو سکتا۔ تِم چھِ ڈاکٹر صٲبس یورے ونان، أسۍ تھٲیِو لیکھِتھ، لندن تہِ گژھُن پیٚیہِ، ہم اپنے مریض کا علاج کریں گے۔ لیکن ڈاکٹر صٲب چھِ ٹیسٹ وٕچھِتھ ونان، تم دنیا کے کسی بھی کونے میں اس کو لے جاؤ، ہزاروں میں نہیں لاکھوں میں خرچہ کرو، لاکھوں میں نہیں کروڑوں میں خرچہ کرو، لیکن آپ کا مریض ایک مہینے کا مہمان ہے۔ اَمہِ پتہٕ کتھ لگن یِم پونٛسہٕ؟ کتھ لوٚگ یہِ بینک بیلنس؟ کتھ لٔگۍ یِم پونٛڈ گرِ چھِ جمع تھٲومٕتۍ؟ اَپُز تہِ منٛزٕ وَنان، ژےٚ چھُیا کینٛہہ؟ کِہیٖنۍ نہٕ، تَلہٕ آسان پونٛسہٕ بیٚکِس جایہِ، ہاں، بنٛد تھوٚومُت۔ کیٛاہ؟ فیوٗچر میں میرے کام آئے گا۔ فیوٗچر کیٛاہ چھُ میون انداز؟ 10 سال کے بعد، 20 سال کے بعد، شادی کے وقت، گھر بنانے کے وقت، یہ میرا فیوٗچر ہے۔ لیکن یُس مےٚ فیوٗچر ہٲوِتھ گوٚو محمد عربی، اللہ اکبر۔ بس حضور، حضور علیہ السلامو کیٛاہ فرموو؟ دوٚپُکھ، ییٚمِس وحشت آسہِ گژھان ٲخرتٕچ، کیٛاہ حظ آسہِ گژھان؟ کھوژان آسہِ، مرُن چھُ، مرنہٕ پتہٕ کیٛاہ حالات آسہِ؟ نصیحت کٔر پیغمبر کریم صلی اللہ علیہ وسلم، نیٖرِو، ییٚمِس وحشت چھےٚ نا ٲخرتٕچ، تٔمِس ؤنِو مال کر زیادٕ خرٕچ، مال کر۔ کیٛازِ؟ یوکُن اِنسان مال سوزان چھُ، توکُن چھُ دِل تہِ سوزان۔ یوکُن اِنسان مال سوزان چھُ، توکُن چھُ دِل تہِ پتہٕ، یعنی پتہٕ چھَنہٕ وحشت تورٕچ گژھان۔ أسۍ کیٛاہ کران؟ أسۍ تھاوان جمع کرنٕچ کوٗشِش۔ تو اکھ جملہٕ ووٚن مےٚ راتھ، دۄن جُمعن منٛز دۄہرو مےٚ یہِ جملہٕ، لیکن أسۍ چھِنہٕ وٕنہِ تہِ اَتھ جملس پٮ۪ٹھ، نہ چھُ یادٕے گژھان تہٕ عملہِ ہِنٛز چھَنہٕ کَتھٕے۔ لیکن انشاءاللہ چھُ مےٚ اُمید کہِ کانٛہہ نَتہٕ کانٛہہ آسہِ عملہِ وول کھڑا۔ وۄنۍ اگر نہٕ کانٛہہ گژھِ تہِ کِہیٖنۍ، خدا نخواستہ، وَنَن وٲلِس چھُنہٕ نۄقصان، لیکن عمل نہ کرن وٲلِس چھُ نۄقصان۔ ییٚلہِ بہٕ ییٚتٮ۪تھ وَنہٕ، بہٕ کَرٕ کوٗشِش کہِ اگر بہٕ بیٚیہِ کِس وَنان چھُس، بہٕ گژھٕ کُنہِ نَتہٕ کُنہِ درجَس منٛز عمل کَرَن وول پانہٕ گۄڈٕ آسُن۔ تو یُس یہِ شکایت چھُنا عام طور کران کہِ مےٚ حظ چھِنہٕ حالات صحیح کینٛہہ، بس حالات، کارٕبٲری حالات گژھن درست، پتہٕ یِمہٕ بہٕ مسجد۔ گرِ گژھِ بٮ۪مار دٲری درست، پتہٕ یِمہٕ بہٕ مسجد۔ مےٚ لگہِ نوکری تہٕ پتہٕ یِمہٕ بہٕ مسجد۔ مےٚ گژھِ ڈگری پاس تہٕ پتہٕ یِمہٕ بہٕ مسجد۔ بہٕ گژھٕ 10تھ کلاسس پاس تہٕ پتہٕ یِمہٕ بہٕ مسجد۔ ہر کٲنٛسہِ چھُ پنُن پنُن ٹارگیٹ اکھ بنوومُت، یہ مسئلہ حل ہوگا پھر میں مسجد کو آؤں گا، چھِنہ عام طور یہِ ونان۔ لیکن اللہ کہہ رہے ہیں، جب تک تم میرے پاس نہیں آؤ گے تمہارے مسئلے حل۔ ہاں، تم اعمال درست کرو، میں تمہارا رب کہتا ہوں، تمہارے حالات میں درست کروں گا۔ یہِ کتھ تھٲیِو، یِتھ پٲٹھۍ أسۍ کٲشِر پٲٹھۍ چھِ دپان، ترٛام یُس پٔٹِس پٮ۪ٹھ لیکھِتھ۔ آسمانس تہِ کھٔتۍ، وقتُک نبی تہِ ہیٚکہِ نہٕ کٲنٛسہِ ہٕنٛدۍ حالات بدلٲیِتھ۔ ولی تہٕ قطبہٕ سٕنٛز چھَنہٕ کتھٕے۔ ساروی کھۄتہٕ بٔڑ مثال، یُس مےٚ پٔتمہِ جمعہ تہِ عرض کٔر، یُس ساروی کھۄتہٕ زیادٕ ییٚمہِ وِزِ تکلیف اوس واتناونہٕ یِوان محمد عربی، غٲر مُسلمانو منٛز یا رشتہٕ دارو منٛز کُس اوس ساروی کھۄتہٕ زیادٕ یُس مدد اوس کران؟ ووٚن نا مےٚ پٔتمہِ جمعہ؟ سیدنا ابو، چچہِ باب اوس کٔمِس؟ محمد عربی۔ اگر کانٛہہ ییٚتہِ آسہِ نا، سُہ دَپہِ ہے، بہٕ ہا چھُس خاندانِ نبوتُک چراغ صلی اللہ علیہ وسلم۔ أسۍ کۭژاہ قدر کرو تٔمِس؟ بہٕ ہا چھُس سید زادٕ، أسۍ کۭژاہ قدر کرو تٔمِس؟ تُہۍ سوٗنٛچِو، ابو طالب چھُ قریشی تہِ، ہاشمی تہِ، خوٗن تہِ چھُ سُے یُس اوس جناب محمد عربی، لیکن کلمہٕ گوٚوُس نہٕ نصیب، جنت میں نہیں جائے گا۔ اور تُہۍ تہٕ بہٕ، 1400، 1500 ؤری برونٛٹھ آو پیغمبر، أسۍ وُچھ تہِ نہٕ پیغمبر صلی اللہ علیہ وسلم۔ أسۍ چھُنہٕ خوٗنی رشتہٕ تہِ کٕہٕنۍ، أسۍ چھُنہٕ نسبتی رشتہٕ تہِ کٕہٕنۍ، أسۍ چھُنہٕ علاقی رشتہٕ تہِ کِہیٖنۍ، ہمیں قومی رشتہ کوئی نہیں، کوئی ہمارا ان کے ساتھ بظاہر رشتہ نہیں، لیکن أسۍ چھُ کلمہٕ پوٚرمُت لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ شریعت چھُ اَسہِ گارنٹی دِوان، ہم روحانی اولادیں ہیں جناب محمد عربی صلی اللہ علیہ وسلم۔ اور ابو طالب کیٛاہ چھُ؟ رشتہٕ دار چھُ، چچہِ باب چھُ، یُس مٲلِس بجا آسہِ۔ ییٖژاہ خدمت کٔرٕن محمد عربی صلی اللہ علیہ وسلم۔ ییٚلہِ ٲخری وقت ووت، جناب رسول اللہ سُنٛد دل مبارک چھُ یژھان کہِ اَکہِ لٹہِ پرِ ہا نا کلمہٕ چچہِ باب۔ یُس أمۍ مےٚ ییٚتہِ احسان کوٚر، بہٕ کرٕ ہا أمِس اَمیُک احسانُک بدلہٕ کہِ یہِ پرِ ہا میانہِ زبانہِ کلمہٕ، جنتس منٛز دِمہٕ ہس بہٕ گوٲہی۔ قیامتُک دۄہ دِمہٕ ہس بہٕ گوٲہی۔ اگر نہٕ وۄنۍ بڑِ تہِ پرکھ، گُزٲرِش کٔرنَس، دوٚپُس، چچہِ بابا، کنس تل پر تہٕ مےٚ اَکہِ لٹہِ، اَکہِ لٹہِ پر تہٕ بہٕ دِمہٕ ہا روزِ محشر گوٲہی، میٲنۍ چچہِ بابن پوٚر اَکی لٹہِ پوٚرُن، اَکہِ نتہٕ اَکہِ دۄہ ژٕ نیرکھ جہنم منٛز۔ لیکن ایمان اوس نہٕ نصیبس۔ تو جب تک اس نے اپنے اعمال نہیں بدلے، اللہ نے اس کے حالات، نبی تہِ ہیٚکہِ نہٕ میٲنۍ تہٕ چٲنۍ حالات درست کٔرِتھ، یوٗت کال نہٕ بہٕ پنٕنۍ اعمال درست کرٕ۔ خبر کیٛاہ تہِ گژھِ۔ اس لیے یہِ کتھ بیہناو، مثالیں ہزاروں ہیں، مثالیں۔ ابو جہل بدبخت لعین، یِم تکلیف واتنوو محمد عربی، اور تٔتھۍ بُنیادس پٮ۪ٹھ چھُ أسۍ تٔمِس سۭتۍ بغض تہٕ حسد، چھُنہ؟ نتہٕ ما واتنووُن اَسہِ تکلیف؟ تۄہہِ منٛز تہٕ مےٚ منٛز واتنووُن، سُہ کر اوس، أسۍ کر آیہِ۔ لیکن آز تہِ ییٚلہِ ابو جہل سُنٛد ناو یِوان، اَسہِ چھُ پٮ۪وان یاد، یہِ اوس سُہ بدبخت، ییٚمۍ تکلیف واتنوو محمد عربی صلی اللہ علیہ وسلم۔ أمۍ سُنٛد نیٚچوٗ چھُ کیٛاہ اَنان؟ ایمان۔ پٔتمہِ جمعہ دِژے مےٚ اِشارٕ۔ تٔمِس اوس ناو عکرمہ بن ابو جہل۔ یُتھُے ایمان اوٚنُن، وَن تہٕ أکۍ آسہِ ہا طعنہٕ دیُتمُت تٔمِس، "ہو، ژٕ ہا چھُکھ ابو جہل سُنٛد نیٚچوٗ، ژٕ کَتھ اَنَکھ ایمان؟" یا نبیَس برونٛہہ کَنہِ ییٚلہِ کھڑا گژھِ ہا، صلی اللہ علیہ وسلم، حضور وَنہنَس، "چون ایمان چھُنہٕ قبوٗلٕے، کیٛازِ چون مول ہا اوس مےٚ تکلیف واتناوان، چون ایمان ہا رَٹو نہٕ کِہیٖنۍ۔" حضور نے کبھی ایسا نہیں کہا۔ عکرمہ بن ابی جہل سردارو منٛز کٕمن؟ عربہٕ کٮ۪ن سردارو، کیونکہ سردار سُنٛد نیٚچوٗ اوس، سردارٕے بنیو۔ یہِ واقعہ آسہِ مےٚ اَمہِ برونٛہہ تہِ ووٚنمُت۔ مقام کیٛاہ؟ بہٕ چھُس اَتھ پٮ۪ٹھ وَنان کہ جب تک اپنے اعمال نہیں بدلو گے، اپنے حالات۔ حضرت عمر سُنٛد زمانہٕ چھُ، یہِ واقعہ آسہِ مےٚ شاید واریاہَن جایَن چھُ اللہ تعالیٰ توفیق دِوان دیٖنٕچ کَتھ وَننہٕ، وۄنۍ چھُنہٕ مےٚ، مےٚ چھا بوزنومُت ییٚتٮ۪تھ کِنہٕ نہ۔ حضرت عمر سٕنٛز مجلس ٲس لٔگِتھ، بٔڑۍ بٔڑۍ یِمَے سردار چھُ برونٛہہ کَنہِ بِہِتھ۔ یِہوٚے عکرمہ بن ابی جہل چھُ برونٛہہ کَنہِ، ابو سفیان چھُ برونٛہہ کَنہِ، حارث بن ہشام چھُ برونٛہہ کَنہِ، بٔڑۍ بٔڑۍ سردار، ابو سفیان چھُ برونٛہہ کَنہِ۔ ییٚلہِ حضرت عمر چھُ تِمن سۭتۍ کَتھ کران، مجلس چھےٚ چلان، أتھۍ منٛز گوٚو دٲخِل حضرت بلال حبشی رضی اللہ۔ حضرت عمر چھُ یِمن بڑٮ۪ن بڑٮ۪ن سردارن دپان، پتھ کھٔسِو سا۔ کیٛاہ چھِ دپان؟ کھٔسِو سا پتھ پہن، یِمن ترٛٲیِو جاے، یِم تھٲیِکھ برٛونٛہمِس صفس کٲشِر پٲٹھۍ۔ کھٔتۍ پتھ۔ أتھۍ منٛز آو حضرت خباب رضی اللہ تعالیٰ۔ بہٕ دِمہٕ اِشارٕ ییٚتہِ، یِم چھِ غریٖب صحابہ، یِم چھِ غلام صحابہ، یِم چھِ تِم صحابہ یِمن ستم آیہِ کرنہٕ ییٚلہِ تِمو ایمان اوٚن، مگر چھِ سابقین الاولین منٛز، یِم گۄڈٕنیتھ یِمو ایمان اوٚن، یِمو گۄڈٕ تکلیٖف تُج۔ یوٗتاہ نیٖکھ پتھ، یہِ بہٕ چھُس وَنان یہِ شارٹس منٛز، کیٛازِ مےٚ چھُنہٕ اصلی مضموٗن کینٛہہ، کتھ چھِ بدل۔ لیکن بہٕ دِمہٕ اِشارٕ، ییٚلہِ اِنسان اعمال چھُ بدلاوان، اللہ تعالیٰ چھُ أمۍ سٕنٛدۍ حالات۔ ییٚلہِ یِم یوٗتاہ چھِ یِمن پتھ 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 سوزان، غریٖب صحابہ چھِ یِوان، مقداد چھِ یِوان، بلال چھِ یِوان، ہاں، حضرت خباب چھِ یِوان، حضرت سلمان فارسی چھُ یِوان، ییٚمِس نہٕ مٲلۍ سُنٛد ناو تہِ پَے ٲس، ییٚمِس طعنہٕ ٲسۍ دِوان، ہے، ژٕ کٔمۍ سُنٛد نیٚچوٗ؟ ژےٚ کیٛاہ نسبت چھے؟ پتہٕ ییٚلہِ جناب رسول اللہ صلی اللہ علیہ وسلم بوٗز، سلمان فارسیَس چھُ یِوان کیٛاہ کرنہٕ؟ طعنہٕ دِنہٕ۔ أڑۍ ٲسۍ دپان، ژٕ چھُکھ نارُک نیٚچوٗ، کیٛازِ سُہ اوس آتش پرست۔ لیکن سلمان رضی اللہ تعالیٰ عنہ، تٔمۍ سُنٛد مُجاہدٕ، تٔمۍ سٕنٛدۍ تکالیٖف زندگی ہٕنٛدۍ ٲسۍ ییٖتیٛاہ کہِ جناب رسول اللہ صلی اللہ علیہ وسلم ترٛاو زبانہِ مُبارکہٕ منٛز کہِ سلمان منا اہل البیت، سلمان گوٚو میانہِ خاندانُک۔ أزکہِ پٮ۪ٹھ دیٖزیوس نہٕ پامہٕ۔ تہٕ ییٚلہِ یِم پتھ گٔے سٲری، یِم وٲتۍ بوٗٹن منٛز کٲشِر پٲٹھۍ، پٔتمِس صفس منٛز وٲتۍ یِم۔ وۄنۍ سردارس دکہٕ دیُن، یہِ چھُ تھوڑا گژھان حدکھٕے۔ تو تِمن گوٚو ہتک، تِم درٛاے نٮ۪بر۔ دوٚپُکھ، حضرت عمر رضی اللہ تعالیٰ عنہ شوٗبہِ ہا اَسہِ سۭتۍ یُتھ ویوہار کرُن، یُتھ عزت پزِ ہا نہٕ تٔمۍ أسۍ خدا نخواستہ رُسوا کٔرۍ۔ یُتھُے واپس آے اَتہِ پٮ۪ٹھ، اَتٮ۪تھ کوٚرُکھ مشورٕ یِمو سردارو، ہے، حضرت عمرن کیٛازِ کوٚر اَسہِ سۭتۍ؟ تِم ہے چھِ سمجھدار۔ پتہٕ ووٚننس أکۍ ونن وٲلۍ تَمہِ منٛز، شاید ہشام رضی اللہ تعالیٰ عنہ، سُہ تہِ بنیو، سُہ تہِ اوس مُسلمانٕے۔ دوٚپنس، ہے، حضرت عمرس ہا چھنہٕ غلطی، غلطی ہا چھِ اَسہِ پانس۔ أسۍ ہا اوٚن لیٹ اسلام۔ یِم سٲنۍ غلام چھِ، یِمن چھے پَے عزت کیٛازِ چھُ آزٕ؟ یِمن ییٚلہِ کلمہٕ برونٛہہ کنہِ آو پیش کرنہٕ، یِمو کوٚر نہٕ ٹال مٹول، یِمو پوٚر أتھی، ییٚلہِ ووٚنُکھ، "پٔرِو سا لا الہ الا اللہ"، یِمو پوٚر أتھی لا الہ۔ اور اَمہِ پتہٕ ییٚلہِ یِمو مُجاہدٕ تُلۍ، یِمو سختی تُلۍ، تِم سختی نہ تُج نہٕ أسۍ۔ بدرس منٛز تہِ یِمے، احدس منٛز تہِ یِمے، تہِ حظ یہِ خندقس منٛز تہِ یِمے، یِم گۄڈٕ پٮ۪ٹھ ٲسۍ دیٖنہٕ خٲطرٕ لڑان۔ غلطی نہ چھَنہٕ حضرت عمرس کینٛہہ، غلطی ہا چھِ أسۍ۔ ؤکِو أژِو اندر۔ وۄنۍ کیٛاہ وَنہٕ ہَنس؟ ہے، وَن حظ، کیٛاہ چھُ کَرُن؟ اَتٮ۪تھ تہِ ٲس دعوت دِژٕکھ، اعمالن ہٕنٛز دعوت۔ وَن حظ، کۄس عملہ کَرو تِژھ، ییٚمہِ سۭتۍ أسۍ یِمنٮ۪ن صفن منٛز کھڑا؟ بعد اَمہِ وقتٕکۍ بوٗزتو، یِم بٔڑۍ بٔڑۍ لیڈر ٲسۍ اَمہِ قومٕکۍ، یِم چھِ تِمے، یِم چھِنہٕ تَمہِ ورٲے کٕہٕنۍ۔ حضرت عمر ووٚننس، ٹھیٖک چھُ، اگر تۄہہِ تہِ یُتھُے مقام چھُ ضوٚرتھ، تیٚلہِ چھُ تۄہہِ تہِ تی کرُن کیٛاہ یُس یِمو کوٚر۔ کیٛاہ حظ کوٚرُکھ؟ جہاد فی سبیل اللہ، خۄداے سُنٛد دیٖن کوٚرُکھ غٲلب۔ پتہٕ سُہ زبانہِ سۭتۍ آسہِ ہا، سُہ کتھِ سۭتۍ آسہِ ہا، سُہ بیانو سۭتۍ آسہِ ہا یا تلوارِ سۭتۍ آسہِ ہا، ییٚمہِ وِزِ یُس موقعہٕ آسہِ، تَمہِ وِزِ تی۔ وٕنکیٚس کیٛاہ حظ موقعہٕ چھُ؟ وٕنکیٚس چھُ جہاد چلان مُلکہِ شامس منٛز، توٗرۍ گوٚو گژھُن۔ گٔے تور، 400 نفر چھِ نیران کتہِ پٮ۪ٹھ؟ مکہٕ منٛز چھِ نیران۔ اور یہِ چھِ پَے تِمن کہِ واپس ہا چھُنہٕ یُن۔ اَمہِ پتہٕ چھُ مےٚ ٲخری، زیادٕ تفصیٖل اگر بہٕ اَمہِ جنگٕچ وَنہٕ، تیٚلہِ گژھِ یہِ بیان جنگسٕے کُن۔ ییٚلہِ ٲخٕر وَتھ چھُ، حضرت خالد چھُ وَنان رضی اللہ تعالیٰ عنہ، ییٚلہِ بہٕ پننِس حُجرس نیٚبرٕ کنہِ بوٗز مےٚ شور شرابہٕ زبردست۔ اَتہِ وٕچھ مےٚ یِمے سردار لڑان۔ کیٛاہ وٕچھِم؟ یُتھُے یِم لڑنہِ لڑان وٲتۍ، اورٕ یُس دُشمن اوس، یہِ اوس یِمن کٲشِر پٲٹھۍ پتھ پتھ دَکہٕ دِوان، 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 واتنٲیِکھ میٲنِس برابر حُجرس تام۔ وۄنۍ باسیو کہِ مُسلمانن کیٛاہ گژھِ؟ شِکست۔ اَمہِ وِزِ چھُ وَنان، اللہ اکبر، اللہ اکبر۔ ییٚلہِ یِمن باسیو، بایا، وۄنۍ نہ چھُنہٕ ہارنہٕ ورٲے چارٕ، یِموٕے 400 جوانو دِژ کرٛٮ۪کھ، اے قریش، ؤلِو سا یوٗرۍ، کٔرِو سا میٲنِس اَتھس پٮ۪ٹھ بیعت، یا مرو، نتہٕ پتھ کھسو نہٕ۔ پننٮ۪ن تلوارن یِم پٮ۪ٹھ کور ٲسۍ نا، ژھٕنِکھ پھٕٹرٲیِتھ۔ اڑٮ۪ن یِم ٹوپہِ آسہٕ لٲگِتھ زِرٕہٕچ، تِم ژھٕنِکھ دٲرِتھ۔ دوٚپُکھ، ہم تو شہادت کے لیے آئے ہیں، أسۍ کیٛاہ پنُن پان بچاوو؟ اور اَمہِ پتہٕ بہٕ چھُسو وَنان، ابو جہل چھُ مول، اَمہِ پتہٕ وٕچھِو نیٚچوٗ تہٕ نیٚچی سُنٛد نیٚچوٗ کیٛاہ چھُ۔ خالد بن ولید رضی اللہ تعالیٰ عنہ ییٚلہِ نٮ۪بر درٛاے، دوٚپُن، مےٚ وٕچھ دۄنوَے مٲلۍ پتھر أکسٕے جایہِ پڑا۔ دۄنوَے مٲلۍ پتھر۔ اور زخم چھِ ییٖتیٛاہ کہِ بے ہوشی چھِ طٲری۔ اَکہِ سایڈٕ وٕچھُم عکرمہ بن ابو جہل، ابو جہل سُنٛد نیٚچوٗ عکرمہ بِہِتھ، یعنی زخمو سۭتۍ چوٗر، ٲخری شاہ چھُ کھسان۔ اور ییٚلہِ کھووٕرۍ کِنۍ نظر ترٛٲوٕم، اَتہِ وٕچھُم عمرو بن عکرمہ، یعنی عکرمہ سُنٛد نیٚچوٗ، یعنی ابو جہل سُنٛد زیُر، یہِ تہِ چھُ أتی بِہِتھ۔ مےٚ آو یُتھ ترس یِہنٛدِس حالتس پٮ۪ٹھ وٕچھِتھ، اکھ مول تُلُم تھووُم دٔچھنِس کوٚٹھِس پٮ۪ٹھ اور بچہِ تُلُم تھووُم کھوورِس۔ دۄنوَے چھِ بے ہوش۔ مول کیٛاہ چھُ؟ ابو جہل۔ اس نے اپنے اعمال نہیں بدلے، اللہ نے اس کے حالات نہیں بدلے۔ ان دونوں نے اپنے اعمال بدلے، ان کے حالات بدل گئے۔ دۄنوٕنی ترٛیش چھُ ترٛاوان چیٖرِتھ ٲسَس منٛز، ٹیٚکۍ زٕ ژور حضرت خالد بن ولید رضی اللہ تعالیٰ عنہ۔ عکرمہس ییٚلہِ ہوش آو، گۄڈٕنیُک سوال چھُ عکرمہ پرٛژھان، تُہۍ وٕچھِو کیٛاہ زندگی بدلے پتہٕ یِمن۔ ان کے جذبات بھی بدل گئے، ان کی خواہشات بھی بدل گئے۔ یِمن بدلیو سورُے نظامٕے زندگی ہُنٛد۔ یِمن اوس تلُک پٮ۪ٹھ گژھان زندگی، ییٚلہِ یِم اَکہِ لٹہِ ٲسۍ پران لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور میں 30 سال سے پڑھ رہا ہوں یہ کلمہ، اور میں ابھی بھی فجر کا پابند نہیں بن سکا، ابھی بھی جھوٹ نہیں چھوڑ سکا، ابھی بھی میرا پاجامہ ٹخنوں سے اوپر نہیں جا رہا، ابھی بھی میرے سر پہ ٹوپی نہیں آ رہی، مجھے عار آ رہا ہے، مےٚ چھِ منٛدچھ گژھان ٹوٗپۍ لاگٕنۍ، مےٚ چھِ دٲڑ تھاوُن منٛدچھ گژھان، مےٚ چھِ ٹوٗپۍ لاگٕنۍ منٛدچھ گژھان، مےٚ چھُ کُرتہٕ پجامہٕ لاگُن منٛدچھ گژھان، مےٚ چھُ باسان نعوذ باللہ، نعوذ باللہ، یہ بیکورڈ لباس۔ پینٹ شرٹ یُس یہودین تہٕ نصرانین ہُنٛد لباس، مےٚ چھُ باسان اس میں عزت ہے، اس میں فخر ہے۔ وۄنۍ اگر مہراز سالس کٲنٛسہِ گژھُن آسہِ، کۭتیاہ چھِ کُرتہٕ لٲگِتھ گژھان؟ کیونکہ نعوذ باللہ، نہ زبٲنۍ چھِنہٕ أسۍ وَنان کینٛہہ، لیکن ہم نے ذہن میں بٹھا لیا ہے، یہ گئے گزرے لوگوں کا لباس ہے، نعوذ باللہ۔ یہ خدا نخواستہ دنیا سے کٹے ہوئے لوگوں کا لباس ہے۔ ہمیں بھائی نیا لگنا ہے، ہمیں فیشن چاہیے۔ عکرمہ چھُ زبانۍ اَکُے لفظ کران، خالد، وۄنۍ مےٚ شہادت میلٕنۍ ٲس یا مےٚ زِندٕ چھا روزُن یا مَرُن چھا، وہ دوسری بات ہے، اپنی زندگی کی بھی پرواہ نہیں ہے۔ مےٚ وَن تہٕ اَکُے چیٖز، خۄدایَن دِژا عزت کِنہٕ؟ یعنی جنگ زیوٗنا کِنہٕ؟ خالد بن ولید ووٚنُس رضی اللہ تعالیٰ عنہ، دوٚپنَس، خۄدایَن ہا کٔر سٲنۍ أچھ ٹھنڈٕ، جنگ ہا زیوٗن، جنگ ہا۔ اللہ اکبر۔ أتی مران وران ووٚننَس، دوٚپنَس، وۄنۍ ؤنۍ زِ حضرت عمر رضی اللہ تعالیٰ عنہس، یُس وعدٕ چٲنِس اَتھَس پٮ۪ٹھ اَسہِ کوٚرُے، سُہ کوٚرُے آز پوٗرٕ۔ یُس وعدٕ ژےٚ سۭتۍ کوٚرُے، تَتھ کھٔتۍ نہٕ پَتھ۔ اَکھ کِتاب چھِ، میون دِل چھُ یَژھان ہر کانٛہہ گژھِ پَرُن۔ حیات الصحابہ چھِ کِتاب لیٚچھمٕژ حضرت مولانا یحییٰ صٲبن۔ اکھ جملہٕ چھُ قرآنِ پاکُک، من المؤمنین رجال صدقوا ما عاہدوا اللہ علیہ منہم من قضی نحبہ ومنہم من ینتظر۔ قرآنِ پاک کھوٗلزیو، پتہٕ پٔرزیو امہِ آیتٕچ تشریح۔ من المؤمنین رجال، اللہ اکبر۔ اور پوٗرٕ عرب تہٕ عجم چھُ وٕنکیٚس متفق، صحابن پٮ۪ٹھ یِژھ جامع کتاب چھنہٕ آز تام لیکھنہٕ آمٕژ۔ أسۍ چھِ وَنان، یہِ چھِ پھلٲنۍ جماعتٕچ کِتاب، بہٕ پَرٕ نہٕ یہِ کِہیٖنۍ۔ یہِ چھِ پھلٲنۍ فرقٕچ کِتاب، بہٕ پَرٕ نہٕ یہِ کِہیٖنۍ۔ کبھی علم کے لیے بھی کتاب کھولا کرو۔ کُنہِ وِزِ آسہِ کانٛہہ عٲلِم تیُتھ، چانہِ مکتبہ فکرُک آسہِ نہٕ کِہیٖنۍ، ٹھیٖک چھُ۔ آپ کا اپنا مکتبہ فکر ہے، ٹھیک ہے، لیکن علم کے لحاظ سے کبھی کوئی کتاب پڑھ لیا کرو، پتہٕ وٕچھِو تَتھ منٛز کٕم خزانہٕ میلنو تۄہہِ۔ ہر کُنہِ گرس منٛز اگر یہِ کِتاب پرنہٕ یی، یا کانٛہہ تہِ سیرتٕچ کِتاب پرنہٕ یی، گرن منٛز یی انقلاب، خدا کی قسم۔ ہمارے بچوں کو پتہ ہی نہیں صحابہ کون تھے، ان کی زندگی کیا تھی۔ تِم ییٚلہِ غٲر ٲسۍ، مُسلمان ٲسۍ نہٕ کِہیٖنۍ، اس وقت کیا تھے، جب مسلمان بنے تب کیا بنے؟ کیا؟ من المؤمنین رجال، لُکن منٛز چھِ کینٛہہ لُکھ، مومنیٖنن منٛز چھِ کینٛہہ لُکھ، تِم کیٛاہ چھِ؟ صدقوا ما عاہد اللہ علیہ۔ زٕ صحابی چھِ کھڑا گژھان، ہے دۄیہِ خٲرا کرو، پگاہ چھُ جنگ۔ فرموس، کیٛاہ چھُ؟ دوٚپنَس، ژٕ کر دُعا، بہٕ کر آمیٖن، ژٕ کر دُعا، بہٕ کر دُعا، ژٕ کر آمیٖن۔ دوٚپنَس، ٹھیٖک چھُ۔ ہُم تُلۍ اَتھٕ زٕ تھوٚد، خۄدایا، پگاہ چھُ جنگ، مےٚ برونٛہہ کنہِ گژھِ تیُتھ شاہ سوار آسُن، یُس میانہِ مُقابلُک آسہِ۔ ہا، کمزور گژھِ نہٕ آسُن، میانہِ مُقابلُک آسہِ، بہٕ لڑٕ تٔمِس سۭتۍ، سُہ لڑِ مےٚ سۭتۍ۔ اَمہِ پتہٕ کیٛاہ گژھِ؟ بہٕ یِمہٕ غٲلب تہٕ بہٕ کرن سُہ قتل، مےٚ دی خۄداے نُصرت۔ ہُمۍ ووٚننَس آمیٖن۔ ہُمۍ ووٚننَس، وۄنۍ کرے بہٕ دُعا، ژٕ کر آمیٖن۔ دوٚپنَس، ٹھیٖک۔ دوٚپُس، خۄدایا، پگاہ ییٚلہِ جنگ آسہِ، میٲنِس مُقابلس منٛز گژھِ شاہ سوار کانٛہہ یُن۔ کانٛہہ شاہ سوار گژھِ یُن، یُس مےٚ سۭتۍ لڑِ، اور اَمہِ پتہٕ آسہِ سُہ یُتھ طاقتور، سُہ گژھِ مےٚ شہیٖد کرُن۔ سُہ گژھِ مےٚ، دُعا کیٛاہ چھُ کران؟ سُہ گژھِ مےٚ شہیٖد کرُن۔ یُتُے یوت نہٕ کینٛہہ، ییٚلہِ مےٚ شہیٖد کر، پتہٕ گژھِ مےٚ کَن ژَٹُن، پتہٕ گژھِ مےٚ نَس ژَٹُن، پتہٕ گژھِ مےٚ سیٖنہٕ چاک کٔرِتھ میون جگر نٮ۪بر کڑُن۔ کٲشِر پٲٹھۍ گژھِ ٹُکرٕ ٹُکرٕ میٲنِس جسمس کرُن۔ ہُہ چھُنہٕ بہران آمیٖن کرنس۔ ژےٚ یہِ کوٚرُتھ دُعا تہٕ کیٛاہ چھُکھ کران؟ دوٚپنس، وعدٕ چھُ برابر، مےٚ کوٚر چٲنِس دُعاہس آمیٖن، ژٕ کر میٲنِس دُعاہس۔ اور یہِ اوس نہٕ زبٲنی خرٕچ کینٛہہ، یہِ دل سے دُعا تہِ۔ اور یُس یہِ ترٛیٚیِم صحابی چھُ، یُس پتہٕ بچیو، یہِ چھُ دپان، یِتھ پٲٹھۍ أمۍ آمیٖن کوٚر، مےٚ تہِ پیوٚو آمیٖن۔ اور کل جب جنگ کا میدان ہوا، یِم کۭتیاہ پٔزۍ زیٲرۍ ٲسۍ پننِس یِمن دۄیہِ خٲرن منٛز۔ مےٚ وٕچھ پانہٕ، برابر گوٚو مےٚ سۭتۍ سُے معاملہٕ۔ مےٚ تہِ آو اکھ لڑن وول برونٛہہ کنہِ، وہ بھی بہت تیز تھا، لڑنے والا تھا۔ ییٚلہِ مےٚ تٔمِس سۭتۍ جنگ کوٚر، البتہ خۄدایَن دیُت مے غلبہٕ، مے مور سُہ۔ اور بہٕ ییٚلہِ ییٚمِس صحابیَس ژھانٛڈنہِ درٛاوُس، میں نے دیکھا اس کی دعا بھی قبول ہو چکی تھی۔ یہِ تہِ اوس شہیٖد آمُت کرنہٕ، اس کے کان کاٹے گئے تھے، اس کے ناک کاٹی گئی تھی، اس کا، ہاں، یتھ أسۍ ونان مُصلح کرُن، اس کے جسم کو شہید کرنے کے بعد کاٹا گیا تھا۔ ہُمۍ ووٚن أمِس، دوٚپُس، ہے، ژےٚ کیٛازِ کوٚرُتھ یہِ دُعا؟ چلو وۄنۍ کیٛاہ گژھِ پگاہ، کیٛاہ نہٕ گژھِ، ژےٚ کیٛازِ کوٚرُتھ یہِ دُعا؟ دوٚپنَس، ییٚلہِ قیامتہٕ کہِ دۄہ خۄداے سٕنٛدِس بارگاہس منٛز پیشی آسہِ۔ اور شہیٖد سُنٛد مقام چھُ، یہِ واتہِ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ شہیٖد چھُ۔ خۄداے آسہِ سورُے زانان، علام الغیوب، لیکن ییٚلہِ مےٚ برونٛہہ کنہِ وٕچھن سورُے میدانِ محشر وٕچھِ، مےٚ چھُنہٕ کَن کِہیٖنۍ، مےٚ چھَنہٕ نَس کِہیٖنۍ، مےٚ چھِنہٕ ٲسَس منٛز زبان کِہیٖنۍ، خۄداے پرٛژھِ مےٚ سارنٕے تھی، "یہ تیرا کان کہاں شہید ہوا؟ اَتھ کیٛاہ دٔلیٖل اَتھ کَنَس؟" بہٕ وَنہٕ فخر سان، "خۄدایا، تیری راہ میں شہید کر کے آیا ہوں۔ تیری راہ میں شہید۔" جذبات کیٛاہ ٲسۍ؟ خۄدایَن کیٛاہ ووٚن؟ "من المؤمنین رجال صدقوا، صدقوا۔" یِمن متعلق آز زبان درٲزی چھِ لُکھ کران صحابن متعلق۔ خۄداے تِہنٛز گارنٹی دِوان۔ یِم ہا چھِ تِم یِمو پنُن وعدٕ پوٚز کوٚر۔ "منہم من قضی نحبہ"، واریاہ چھِ تِم یِمو شہادتُک تمنا کوٚر، ارادٕ کٔرِکھ، اور ان کی وہ تمنائیں پوری ہو گئی۔ "ومنہم من ینتظر"، واریاہ چھِ تِم یِم تتھ دۄہس پیاران چھِ، أسۍ کر کرن خۄداے سٕنٛدِ وتہِ منٛز، کر گژھِ میون مال تہِ ختم، میٲنۍ جان تہِ ختم۔ اسی لیے بزرگو، بار بار چھُس بہٕ دپان، جمعہ چھُ اوٚڑ گٲنٛٹہٕ، اتھ منٛز تہِ چھِ أسۍ 15 مِنٹن یا 20 مِنٹن یِوان۔ مضموٗن چھُ آسان اوٚڑ گوٚمُت، پتہٕ کٲنٛسہِ تریا سمجھ، نہ تریا سمجھ، یہِ چھَنہٕ پَیی۔ یُس برونٛہہ کنہِ چھُ آسان، تٔمِس تہِ کُنہِ وِزِ چھِنہ سوال پرٛژھان، سُہ تہِ چھُنہٕ آسان پوٗرٕ پٲٹھۍ ییٚتہِ۔ آدھے گھنٹے میں دنیا بدلتی نہیں، یہِ چھُ کانٛہہ خاص موقع تیُتھ آسان، ییٚلہِ کٲنٛسہِ اکھ کتھ چھِ دِلس صحیح گژھان تہٕ أتھۍ منٛز چھُ زندگی بدلان۔ ورنہ اگر پٔزۍ پٲٹھۍ انسانس چھُنہ بدلاوُن، پھر ایک نظام الاوقات بنانا ہے۔ تیٚلہِ چھِ زندگی ہُنٛد اکھ ترتیٖب بناوٕنۍ۔ میون صبح کیُتھ گژھِ آسُن تہٕ میون شام کیُتھ گژھِ آسُن، میون دُپہر کیُتھ گژھِ آسُن۔ جب میں صبح اٹھوں، بہٕ کر گژھِ وۄتھُن؟ فجرٕ پتہٕ کیٛاہ معموٗل گژھِ مےٚ آسُن؟ میٲنۍ تلاوت گٔیا آز کِنہٕ کِہیٖنۍ؟ میون ذِکر گوٚوا آز کِنہٕ کِہیٖنۍ؟ جناب رسول اللہ صلی اللہ علیہ وسلم چھُ مےٚ پٮ۪ٹھ حق، مےٚ پوٚرا دروٗد آز تِمن پٮ۪ٹھ کِنہٕ؟ پوٚرُمے تہٕ کٔژِ لٹہِ پوٚرُم؟ اور بار بار چھُس بہٕ دپان، کرنے والے اب بھی کر رہے ہیں۔ جنت کے راستے پہ جنہوں نے اپنا نصب العین جنت بنا لیا ہے، وہ جنت کی طرف جا رہے ہیں۔ تِمو چھِ پنٕنۍ کارنامہٕ تِتھی تھٲومٕتۍ۔ اور اللہ تعالیٰ چھِ یِم جہنم کی طرف جنہوں نے اپنا نصب العین بنا لیا ہے، وہ بھی جا رہے ہیں۔ اب مجھے فیصلہ کرنا ہے، مےٚ کوٚت چھُ گژھُن۔ مےٚ وٲتۍ 30، کبھی تو اپنے نفس کو، کُنہِ وِزِ رٹو أسۍ پنُن پان، پتہٕ ونو أسۍ، ہے، مےٚ وٲتۍ 10 ؤری واز بوزان، میانہِ زندگی منٛز کیٛاہ تبدیلی آیہِ؟ 15 ؤری وٲتۍ مےٚ تلاوت کران، مےٚ چھُنہٕ وُنہِ قرآنِ پاک درست کینٛہہ۔ وُنی ووٚن مےٚ صُبحٲے اوس دعا کران محمد عربی صلی اللہ علیہ وسلم۔ بہٕ چھُس اَکہِ دۄہ بِہِتھ دِلہِ أکِس مسجد پاکس منٛز۔ تُہۍ چھِو دعوت و تبلیغٕچ کٲم چھِ ماشاء اللہ ہر کُنہِ جایہِ گژھان۔ اَتہِ چھُ دعوت و تبلیغ بوٚڑ بار ذِمہٕ دار اکھ بِہِتھ۔ قۄدرتی آو کیٛاہ تام نظامہ بنیو یُتھ کہِ یَتھ صفس منٛز بہٕ بِہِتھ چھُس، یہِ آو برابر أتھی بیٚہنہِ۔ بہٕ اوسُس گۄڈٕنِکسٕے صفس، تقریباً اِمامس پتہٕ کنی۔ تو حضرت مولانا احمد لاٹ صٲب دامت برکاتہم، آز چھِ حیاتی وٕنکیٚس تہِ واریاہ کمزور چھِ گٔمٕتۍ۔ تو اچانک آیہِ مےٚ دٔچھِنۍ کِنۍ نماز پرنہِ۔ اب فجر نماز ہو گئی، تو بہٕ چھُس برابر اشراقس تام أتی بِہِتھ۔ پنٕنۍ کِنۍ چھُس بہٕ پنُن جسم یِمن سۭتۍ لاگان۔ بہٕ چھُس دپان، بُزرگ چھِ، اللہ تعالیٰ ما لارِ، چھُنہ انسان آسان لالچی پننہِ جایہِ۔ پھۄکھٕے ما دِن نیرنہٕ وِزِ، کیونکہ بہت کم وہ ملتے ہیں لوگوں سے۔ تو ییٚلہِ وۄنۍ سٲرٕے تقریباً اشراق تہِ ٹایم ہیوٚتُن واتُن، بہٕ چھُس نہٕ تھوٚد اشراق پرنہِ تہِ وۄتھان۔ تو یِمن تہِ باسیو، یہِ چھُ مےٚ سۭتۍ اَمی بِہِتھ، یہِ چھُ پننہِ جایہِ سونٛچان، یہِ چھُ بُزرگ وغیرہ۔ لیکن اللہ تعالیٰ ہن چھُ یِمن بُزرگن عجیٖب آسان اکھ طریٖقہٕ دیُتمُت تربیتُک۔ أمۍ پھیوٚر أتی کھووُر کِنۍ، دوٚپُن، "آفتاب چڑھ گیا، اشراق کا وقت ہونے والا ہے۔ تمہیں پتا ہے آفتاب چڑھنے کی دعا کیا ہے؟" کیٛاہ چھِ وَنان؟ اور بہٕ چھُسو وَنان حقیٖقت، مےٚ ٲس نہٕ تَمہِ دۄہ یاد۔ تہٕ مےٚ گوٚو نا یہِ عجیٖبٕے آکوٲرڈ، نہ سلام نہ دعا۔ گۄڈٕنِچ کَتھ چھِ حضرت فرماوان یِہوٚے، "اشراق کا وقت ہو گیا ہے، آفتاب چڑھ گیا ہے۔ تمہیں پتا ہے سنت میں کون سی دعا ہے کہ جب جناب رسول اللہ صلی اللہ علیہ وسلم آفتاب کو چڑھتے دیکھتے تھے، کون سی دعا پڑھتے تھے؟" مےٚ گٔے ژھۄپ۔ تہٕ پَتہٕ ووٚنُکھ، "کیا لگا تھا کہ آپ بڑے مولوی ہو یا کچھ ایسے، آپ بڑے آدمی ہو، تو احمد آپ سے کچھ نہیں پوچھے گا؟" یعنی مےٚ چھِ وَنان۔ میں نے کہا، "حضرت، غلطی ہوئی، انشاءاللہ آج میں یاد کر لوں گا۔" پَتہٕ سوٗنٛچ مےٚ، بہٕ چھُس سونٛچان اَکھ چیٖز اور ان کا ذہن، یِم چھِ سونٛچان، نہ، آفتاب ییٚلہِ کھسان اوس، حضوٗرَن ہُنٛد عمل کیٛاہ اوس، آفتاب پَتہٕ کیٛاہ اوس عمل، ییٚلہِ چاشت واتان اوس، تَمہِ وِزِ کیٛاہ عمل اوس، ییٚلہِ ظہر اوس واتان، تَمہِ وِزِ کیٛاہ عمل اوس، ظہر کِتھ پٲٹھۍ ٲسۍ پَران، عصرَس تام کیٛاہ معموٗل اوس، عصرٕ پَتہٕ کیٛاہ معموٗل اوس، مغرب پَتہٕ کیٛاہ معموٗل اوس، اور کوٗشِش چھِ کَران ہر کانٛہہ زِندگی ہُنٛد لمحہٕ گژھِ مےٚ أتھۍ سۭتی ٹچ گژھُن، یِتھ پٲٹھۍ کَران اوس محمد عربی۔ ہر چیز کو سنت کے مطابق کرتے تھے، ہر چیز کو سنت کے مطابق، تاکہ قیامتُک دۄہ، کیٛازِ حدیث پاک چھُ، ییٚمۍ سٕنٛز ییٖژاہ زندگی برابر نموٗنہٕ آسہِ محمد عربی، سُہ آسہِ قیامتُک دۄہ حضوٗرن سۭتۍ تیوٗتاہ نزدیٖک۔ اور آز کیٛاہ چھُ سون جوان وَنان؟ فرض یِوان لٔمۍ لٔمۍ مسجد منٛز پرنس، پتہٕ چھُ وَنان، سۄنت حظ چھُ سہلٕے، سۄنت چھُنہٕ ضروٗری۔ سۄنت نمازٕے منٛز ترٛاوان أتھی۔ آز أزکہِ حساب تِم سو کالڈ أڑۍ یوٗتھ گرُپ بنیمٕتۍ، تہِ حض أڑۍ بے علم پننِس پانس پانے مولوی ونان، پتہٕ ونان تِم تِم کتھٕ سوشل میڈیاہس پٮ۪ٹھ کھٔسِتھ۔ اور أزکِس جوانس چوٗنٛکہِ عٲلمن سۭتۍ چھُنہٕ رابطہٕ کِہیٖنۍ، أمِس چھُ باسان دُنیاہُک بوٚڑ بار عٲلم چھُ شاید یِہوٚے۔ أمۍ سٕے ہیوٗ علما چھُنہٕ۔ پانہٕ گٔے نہٕ زٕہٕنۍ دوزانو کٲنٛسہِ مولوی صٲبس، مُفتی صٲبس نِش بِہِتھ، مےٚ حض بوٗز سٮ۪ٹھاہ وۄنۍ، تَلہٕ حض بہٕ پرٕ ہا پانے کِتاب، مےٚ دیٖتو، مےٚ کٔرۍتو کانٛہہ کتھ، کانٛہہ کِتابا رِکمنڈ، بہٕ پرٕ ہا ییٚمہِ سٕنٛدِس پٔزۍ پٲٹھۍ میٲنِس علمس اضافہٕ گژھِ۔ حضرت امام الشافعی رحمۃ اللہ رحمۃ واسع ٲسۍ فرماوان، تۄہہِ ما چھُو باسان یہِ حدثنا، حدثنا، حدثنا پرُن؟ ییٚلہِ حدیث انسان پران چھُ بجہِ بجہِ کِتاب، تتہِ چھُ عربی پٲٹھۍ آسان یِہوٚے لیکھِتھ کہ حدثنا فلٲنۍ ووٚن، تٔمۍ بوٗز ییٚمِس نِش، تٔمِس بوٗز تٔمِس نِش، تۄہہِ ما چھُو باسان یِہوٚے چھُ علم؟ ان کو زبانی رٹنا علم ہے؟ علم ایک نور ہے جو اللہ کی طرف سے دلوں پر اترتا ہے۔ علم چھُ أچھ کھُلاوان، سُہ چھُ گاش ہاوان، سُہ چھُ زندگی ہٕنٛز راہ کران ہموار۔ اگر کٲنٛسہِ گرس منٛز کُتُب خانہٕ چھُ، بجہِ بجہِ کِتابہٕ چھَن تھایمَژٕ، بخاری شریف تہِ، مسلم شریف تہِ، ترمذی شریف تہِ، ابو داؤد شریف تہِ، ہر کانٛہہ کِتاب، لیکن زندگی منٛز چھُنہٕ اکھ تہِ سُنت مبارک۔ وَن حض، أمۍ سُنٛد یہِ علم چھےٚ معلوٗمات، علم چھُنہٕ۔ علم چھُ سُہ یُس خۄدایَس نزدیٖک واتنایہِ۔ مےٚ چھِ پَے حرام کھیوٚن چھُ غلط، لیکن تَمہِ پَتہٕ تہِ چھُس کھٮ۪وان۔ مجبوٗرن اگر بہٕ وۄنۍ اکاؤنٹ کھولان تہِ چھُس بینکس منٛز، بہٕ گژھٕ ؤری پتہٕ اکھ رٮ۪تھ تھاوُن، مثال مارٕچ ییٚلہِ فاینانشل ؤری چھُ اینڈ گژھان، بہٕ گژھٕ وٕچھُن یتھ ؤریس ما چھُ مےٚ سوٗد آمُت کینٛہہ میٲنِس اکاؤنٹس منٛز، اس کو نکال کر پھینک دو۔ کسی غریب کو دے دو بلا نیت کہ مےٚ میلہِ اتھ ثواب۔ کم از کم اتنا تو ہم کر سکتے ہیں نا، تاکہ میرے حلال کمائی میں کوئی حرام کی آمیزش نہ ہو جائے۔ اوترٕ تہِ کوٚر مےٚ عرض، أسۍ چھِ تفصیٖل سان بوزان تہٕ ونان کمیُک معراجُک واقعہ۔ بوزُن گژھِ، برکتُک چیٖز چھُ۔ لیکن یۄس ڈٲلۍ ہٮ۪تھ آو محمد عربی صلی اللہ علیہ وسلم، نمازِ ہٕنٛز ڈٲلۍ۔ کمِچ حض ڈٲلۍ؟ ساروی کھۄتہٕ بوٚڑ حُکم یُس آز تام ووٚتھمُت چھُ، سُہ کۄس چھِ؟ ایمان پتہٕ ساروی کھۄتہٕ اہم طریٖق کیٛاہ چھُ؟ مران تہِ آسہِ، نماز چھَس نہٕ معاف۔ کربلاہس منٛز اوس حضرت امام حسن، حضرت حسین رضی اللہ تعالیٰ عنہ، بیٚیہِ سورُے اہل بیت، قتل چھِ گژھان، قتل۔ کلہیٖر چھِ تھوٚد وۄتھان، تیٖر چھُنہٕ یِوان کینٛہہ، گردنیں کاٹی جا رہی ہیں۔ کربلا یتھ ناوٕے پیوٚو، اگر کُنہِ جایہِ کانٛہہ حالت چھِ ونان، ہے، کربلا حض گوٚو۔ اس کربلا کے میدان میں بھی امام حسینن ترٛٲو نہٕ نماز، ژےٚ تہٕ مےٚ آسیا معاف؟ ییٚمِس فرمووُکھ سیدہ شباب اہل الجنہ، یِم جنتٕکۍ نوجوان ہٕنٛدۍ سردار، یہِ چھُ لیکھِتھ آمُت۔ تَمہِ پتہٕ تہِ ووٚنُکھ نماز نہ یی نہٕ ترٛاونہٕ۔ اور تۄہہِ تہِ ما کیٛاہ حال نمازِ سۭتۍ؟ اگر بہٕ وَنہٕ پٔتمہِ جمعہ تہِ وَنے مےٚ نمازِ متعلق، تَلہٕ حض پٔتمہِ جمعہ پٮ۪ٹھ وٕنِس جمعہس تام، اگر بہٕ وٕنی وَنہٕ نا اَتھ تُلِو تھوٚد، کٔمۍ پٔرۍ برابر پانٛژھ وقت باجماعت تکبیر اولیٰ سان مسجد پاکس منٛز، کٔمِس وَتہِ؟ أسۍ چھِ آوٕرۍ، أسۍ چھِ عیال پٮ۪ٹھ۔ ہے، ژےٚ حض مولوی صٲب، ژےٚ چھے حض پَے، بارِ عیال حض گوٚو کارِ ابدال۔ مےٚ حض چھُ عیال پَتھ کُن، مےٚ کَتہِ حض نمازن صُبحن فرصت، نعوذ باللہ۔ دلی سلطنت، یَتھ پٮ۪ٹھ اوس مُسلمانن ہٕنٛز حکوٗمت ٲس پوٗرٕ ہندوستانس منٛز، اکھ بادشاہ چھُ گُزریومُت۔ تَمہِ وِزِ اوس دور حضرت خواجہ بختیار کاکی رحمتہ اللہ، بوٚڑ بار بُزرگ ہندوستانُک، پننہِ وقتُک قطب ابدال اوس۔ ییٚلہِ أمِس انتقال قریب اوس، أمۍ کٔر وصیت واریاہن چیٖزن ہٕنٛز۔ اَمہِ پتہٕ کٔرٕن بیٛاکھ وصیت تہِ۔ یہِ چھُ ترٛیشہِ گِلاس پھِران، اَتھ نہ نیرِ اورٕ سۄرپھٕے، نہ نیرن اورٕ بیٚیہِ کانٛہہ آدم زادٕے۔ یہِ پھِرِ ترٛیشہِ گِلاس چیٚیہِ، أمِس وٕچھنہٕ سۭتۍ کیٛاہ گژھِ؟ تَلہٕ حض وَن تہٕ خۄدا رحم۔ أمِس لٔج ترٛیش تہٕ بِچور چیوٚو ترٛیش دام۔ اَتھ وٕچھنہٕ سۭتۍ چھُنہٕ فٲیدَے۔ اَتھ تہِ وَنان لایعنی۔ کیٛاہ حض وَنان؟ اَکھ بُزرگ اوس، سُہ اوس کَلہٕ بۄن تھٲیِتھ آسان۔ پَتہٕ ٲسۍ تٔمِس یِوان لُکھ سوال پرٛژھنہِ، روحٲنی سوال تہِ، جسمٲنی سوال تہِ۔ پَتہٕ اوس کانٛہہ وَنان، "حضرت، تَلہٕ حض اَکہِ لَٹہِ تُلِو سَرِ مُبارک تھوٚد، مےٚ کُن ترٛٲیِو نظرا۔" ہُہ اوس دَپان، "اگر مےٚ ژٕ وٕچھمُت چھُکھ، مےٚ کیٛاہ وٕچھُن ژٕ بیٚیہِ؟ مےٚ کیٛاہ فٲیدٕ ژٕ بیٚیہِ وٕچھُن؟" حالانکہ جٲیِز چھُ، ناجٲیِز چھُنہٕ، لیکن یِم کوٗتاہ ٲسۍ پننِس پانس احتیاط کران۔ دوٚپُس، "اگر ژٕ مےٚ وٕچھمُت چھُکھ، مےٚ کیٛاہ ژٕ بیٚیہِ وٕچھُن؟ اور اگر نہٕ مےٚ ژےٚ وٕچھمُت چھُکھ، مےٚ کیٛاہ فٲیدٕ ژٕ وٕچھُن؟" یہِ اوس نہٕ وٕچھٲنی کٲنٛسہِ کُن، ییٚلہِ نہٕ مجبوٗری آسہِ ہا، تیُتھ کال اوس أچھ تھاوان بنٛد۔ دَپان، یہِ أچھ گژھِ نہٕ غلط جایہِ پیٚنۍ۔ بیٚیہِ أکِس نفرَس ووٚنُکھ، سُہ اوس سوٚت کھٮ۪وان۔ بُزرگانِ دیٖن حض، سُہ اوس سوٚت کھٮ۪وان۔ یِم کَتھٕ چھَنہٕ اَسہِ سَمٕجھ تَران کینٛہہ۔ کٔمۍ تام ووٚنُس، ہے، اگر أتھۍ سوٚتَس یا ٲٹِس ژٕ ژوٚٹُے بَناوہَکھ، یَتھ سۭتۍ ٲٹِس یِم زٕ ژۄچہِ یا اَکھ، کَمٕے تہِ کھٮ۪ہَکھ یِمَے ژۄچہِ۔ دوٚپنَس، مےٚ ییٚلہِ وُچھ، ژوٚٹ کھٮ۪نَس کوٗتاہ ٹایم چھُ لَگان اور سوٚت چٮ۪نَس کوٗتاہ ٹایم چھُ، ژوٚٹ کھٮ۪نَس یوٗتاہ مےٚ ٹایم گژھان چھُ، ییٖتِس کالَس ہٮ۪کہٕ بہٕ 30 لَٹہِ سبحان اللہ۔ مےٚ دوٚپ، یہِ وقت کیٛازِ کَرٕ ضایع، بہٕ ژھٕنہٕ سوٚتُے کھٮ۪تھ۔ مےٚ چھُ گُزارٕ گژھان۔ یہِ اگر یِم کتھ ترن نہٕ سمجھ۔ کتابن منٛز چھُ بزرگو لیوٗکھمُت، جو دم غافل وہ دم کافر۔ حالانکہ کفر کر چھُ گژھان؟ ییٚلہِ انسان خدایس کیٛاہ کرِ؟ نکار۔ احکام کٮ۪ن، شریعت کٮ۪ن احکامن نکار کرِ۔ لیکن بزرگو اوس پننہِ جایہِ تھوٚومُت کہِ پنُن پان تھٲیِو دیٖنس منٛز یوٗتاہ منہمک کہِ اگر اکھ شاہ تہِ تۄہہِ درٛاوٕ خدایہِ سٕنٛدِ یادٕ ورٲے، زٲنۍزیو کٲفر گٔیِو۔ زٲنۍزیو کیٛاہ گٔیِو؟ لیکن یِم کتھ ترن نہٕ اَسہِ سمجھ۔ أسۍ ترن وُنی سمجھ۔ پونڈس حض کھوٚت۔ کیٛاہ حض ہے؟ سۄنس چھا کھسان آز؟ سارنٕے آسہِ پاے۔ أڑۍ آسن سۄنر والن دوریمٕتۍ۔ اڑٮ۪ن چھُ کٕنُن، اڑٮ۪ن چھُ ہیوٚن۔ کیٛازِ؟ رۄپیہِ 1000 یی نفع۔ یہ نفع نقصان ہمیں سمجھ آتا ہے۔ راتھ چھُ مےٚ کُس تام فون، ہے، سۄنس حض چھُ کھسان۔ سۄنس کھوٚت۔ وۄنۍ کُس تاوَن پیوٚو؟ برونٛٹھ تہِ اوس کھسان، آز تہِ چھُ کھسان۔ نہ حض، وۄنۍ کرو پونٛسہٕ ہُتٮ۪ن انویسٹ ییٚتہِ، وۄنۍ حض روٗد نہٕ زٔمیٖنس۔ عجیٖب غریٖب پریشٲنیَن منٛز لُکھ لٔگۍ مٕتۍ۔ یوکُن اصل واتُن چھُ قبرِ منٛز، توکُن نہٕ فِکرا وِکرا۔ اولاد گٔمٕژ بے راہ رو، اولاد یہِ تہِ بے نمٲز، اولاد تہِ بے نمٲز، یہِ چھُ سۄنس پونڈس پتہٕ۔ ہتا بیکلا، ژٕ ہا چھُکھ قبرِ نزدیٖک گژھان، ژےٚ کیٛاہ پونڈس کرُن؟ ژےٚ پونڈس واٹھ کیٛاہ؟ ژےٚ تہٕ سۄنس واٹھ کیٛاہ؟ ژےٚ پٮ۪ٹھے حرام چھُ۔ ہاں، انویسٹمنٹ ایک دن کر لی، بھول جاؤ، مسئلہ ختم۔ لیکن ٲخرتٕچ فکر تہِ کٔرِو کینٛژھا۔ راتھ اوس واو، سٲری ٲسۍ پریشان، سٲری ٲسیا ہُشارے؟ نِندٕر آسہِ نہٕ آمٕژ سہل سہل، نہ حض، ما حض ہر کٲنٛسہِ۔ گرٕ چھُ، مکان چھُ، خوٗنہٕ سۭتۍ چھُ روٚچھمُت مکان، اس لیے چھِ أسۍ تھپھ، أڑۍ آسان، واریاہ چھُ مےٚ باسان، یِم پننِس پشس تھپھ آسان کٔرِتھ راتس۔ آسان نا؟ غریٖب چھِ واریاہ بِچٲرۍ، لیکن یہِ چھِ پَے، یہِ پَش دِوان دِوان حض چھُ مےٚ خوٗن درٛامُت۔ لیکن شریعت کِس مکانس چھُ پَش تہِ وُڈیومُت، تَتھ چھِ لَبہٕ تہِ پیٚمژٕ، تَتھ چھُ تیُتھ حال گوٚمُت زَن چھُ وٲران گرٕ۔ لیکن مےٚ تہٕ ژےٚ یُس خوٗنہِ اطہر سۭتۍ سوٗنٛچ جناب محمد عربی صلی اللہ علیہ وسلم سُہ مکان، ژےٚ آیہِ نہٕ آز تَتھ مکانس اکھ کیُل یا دٲر پھٕٹ، ژےٚ آیہِ نہٕ راتس نِندرِ کِہیٖنۍ۔ یَتھ شریعت کِس مکانس ژےٚ لُرٕ پار چھُتھ کوٚرمُت، ژےٚ کِتھ پٲٹھۍ چھےٚ نِندٕر یِوان؟ اولاد چھِ وۄٹہٕ کڑان، نِندرٕے آیہِ نہٕ۔ کیٛاہ مےٚ کھوٗژ راتھ اولاد، ہوا پیوٗنٛت۔ ہتا اکھ ہوا پیوٗنٛتاہ گوٚو۔ ژٕ سونٛچ ییٚلہِ سُہ زلزلہٕ یی، اذا زلزلت الارض، ییٚمہِ وِزِ کانٛہہ ژےٚ ٹیٖنس کرکھا تھپھ تَمہِ دۄہ، ژٕ کرکھا مکانس تھپھ تَمہِ دۄہ، تَمہِ دۄہ چھُ خۄداے وَنان، جب میں ہلاؤں گا، ییٚلہِ خۄداے ہِلایہِ، اذا زلزلت الارض زلزالها واخرجت الارض اثقالها، یِتھ پٲٹھۍ ژھوٚرُے بانہٕ چھُنہ یِتھ پٲٹھۍ دٕنن دِوان کہِ أنٛدرٕ ما روٗدُس کینٛہہ، خۄداے تُلہِ یَتھ زٔمیٖنَس پَتہٕ دِیَس دٕنن، یِم تہِ وٕنیُک تام آدم سٕنٛدۍ پٲٹھۍ زٔمیٖنَس منٛز دفن گٔمٕتۍ چھِ، نٮ۪بر کَڑٮ۪تھ دٕنِتھ۔ واخرجت الارض اثقالها، دٕنِتھ کَڑٮ۪کھ نٮ۪بر۔ وقال الانسان ما لها، یِم پَتہٕ موٗدمٕتۍ آسَن، زِندٕ آسَن، تِمَن ژَلہِ نیٖرِتھ، ہے، یَتھ کیٛاہ گوٚو آز؟ یہِ اوس 10 مِنٹَن کران واو، پَتہٕ اوس ژھۄپہٕ کران، آزے چھُنہٕ یہِ رُکٲنی۔ وقال الانسان ما لها، اَمہِ پَتہٕ ژَلہِ خۄداے سٕنٛدِ طرفہٕ یہِ اعلان، یومئذ تحدث، یِہوٚے چھےٚ سۄ خبر یُس ہٮ۪تھ آو محمد عربی، بیٚیہِ 124,000 پیغمبر علیہ الصلوۃ والتسلیم۔ اکھ دۄہ حض چھُ یِنہٕ وول، ییٚلہِ نہٕ تۄہہِ یِم پونٛڈ تہٕ مکان کٲم یِنو۔ تحدث اخبارها بان ربك اوحى لها يومئذ يصدر الناس اشتاتا ليروا اعمالهم۔ تَمہِ دۄہ نہٕ مکان تہٕ اکاؤنٹٕے یوت کھُلایہِ نہٕ خۄداے تَمہِ دۄہ کینٛہہ، تُہنٛدٮ۪ن سیٖنن منٛز یِم دِل چھِنہ، تِم دی چیٖرِتھ کٔڑِتھ نٮ۪بر۔ تَتھ منٛز یِم خیالات تہٕ گنٛدٕ اِرادٕ چھِو، تِم کٔڑِو نٮ۪بر۔ یِم گۄناہ ژوٗرِ ژوٗرِ کٔرمٕتۍ چھِو، تِم کٔڑِو نٮ۪بر۔ چیٖرِتھ کٔڑِو دِلو منٛز تِم۔ یومئذ تحدث، یصدر الناس اشتاتا ليروا اعمالهم فمن يعمل مثقال ذرة۔ اکھ نیکی آسیو کٔرمٕژ میانہِ بندہ، قدر آسہِ مےٚ کٔرمٕژ، جمع آسہِ۔ اور اکھ خدا نخواستہ گۄناہ آسہِ کوٚرمُت، اکھ واقعہ وَنہٕ ژھوٚٹ تہٕ بس اختتام کر، کیازِ دِلس چھِ دگ وۄتھان کہِ 15 مِنٹ برونٛٹھ چھِ لُکھ یِوان۔ احساس تہِ چھُنہٕ، جمعہ اکھ اوس، چھُٹی تہِ ٲس، بہٕ ہیٚچھا۔ اکھ ناو چھُ أکِس نفرس، أمِس اوس ناو بشر۔ کیٛاہ حض اوس ناو؟ اچانک پیوٚو یہِ واقعہ یاد، بوٗزمُت اوس اَمہِ برونٛہہ۔ یہِ اوس پکان، شرٲبۍ اوس، کیٛاہ حض اوس؟ کبٲبۍ اوس۔ وٕچھِو، خۄداے چھُ أکِس أکِس نیکی اِنسانس قدر کران۔ شرابی کبابی تھا اور اس وقت بھی شراب پیا ہوا تھا۔ پکان اوس سڑکہِ، اتہِ پیٚیَس ربہِ منٛز نظر، اتہِ اوس أکِس پرچس یا أکِس تختی پٮ۪ٹھ لیکھِتھ لفظِ اللہ۔ کیٛاہ اوس لیکھِتھ؟ یُتھُے أمِس نظر پیٚیہِ، مُسلمانٕے اوس، کمزورٕے، گۄناہ گارٕے اوس تہٕ مگر کیٛاہ اوس؟ یُتھُے أمِس نظر پیٚیہِ، بٲتل پیٚیہِ اَتھِ منٛز ؤسۍ، دوٚپُس، خۄداے سُنٛد ناو آسہِ ہا لتہٕ مۄنٛجہِ گژھان؟ خۄداے سُنٛد ناو گژھِ ہا لتہٕ مۄنٛجہِ؟ شرٲبۍ چھُ۔ أمۍ تُل یہِ تھوٚد، کوٚرنَس میوٗٹھ، کوٚرنَس، دوٚپُس، خۄدایا، اگر بہٕ چون گۄناہ گار بندے چھُس، لیکن یوٗتاہ تہِ گژھٮ۪م نہٕ برداش۔ تُلُن تھوٚد، گرٕ گوٚو، چھوٚلُن۔ چھلنہٕ پتہٕ مٔژھنَس صابن پننہِ حساب، کیٛاہ کوٚرُن صاف۔ اَمہِ پتہٕ مٔژھنَس عطرٕ ہنا تہِ۔ اَمہِ پتہٕ تھوٚوُن۔ وۄنۍ چھُ وَنان، یہِ خۄداے سُنٛد پاک ناوَے تھاو تہٕ تھاو کَتہِ؟ راتَس گٔے بٲژ زٕ پریشان۔ أڑِس راتَس تھوٚو أمۍ کَلَس پٮ۪ٹھ، أڑِس راتَس تھوٚوُس خاندارنہِ۔ أڑِس راتَس تھوٚو۔ کُتھ قدردان چھُ تُہُنٛد تہٕ میون پروردگار۔ صُبحٲے ؤتھۍ، غٲب منٛز آیَس آواز، دوٚپنَس، "بِشِر، ژےٚ کوٚرُتھ سٲنِس ناوَس احترام، أسۍ چھِ وَنان چون ناو گژھِ پوٗرٕ دُنیاہَس منٛز گوٗنٛجُن۔ چون ناو گژھِ پوٗرٕ دُنیاہَس منٛز۔" یِژھ گٔیَس، یُتھ بَنیو اہل اللہ، ولی بَنیو یُتھ کہِ أمۍ کوٚر قسم۔ خۄدایَن چھُ قرآنِ پاکَس منٛز ووٚنمُت، "والأرض فرشناها فنعم الماهدون"۔ یِتھ پٲٹھۍ تُہۍ پننٮ۪ن گرن منٛز قٲلیٖن چھِو ترٛاوان، خۄدایَن چھُ دُنیا بنوومُت فرش۔ أمۍ ووٚن أتی، ییٚلہِ خۄدایَن زٔمیٖن فرش بنوو، بہٕ ترٛاوٕ نہٕ اَتھ پٮ۪ٹھ بوٗٹھ لٲگِتھ کھۄر۔ پوری زندگی وہ بشر جو شرابی کبابی تھا، پاؤں میں جوتا لگا کر نہیں چلا۔ امی پیوٚو تٔمِس ناوٕے حضرت بشر حافی۔ بشر، سُہ بشر یُس ہمیشہِ کیٛاہ چھُ آسان؟ قدر کیٛاہ کٔرنَس رۄبِ ذوالجلالن؟ دَپان، یَتھ گامَس یہِ روزان اوس، تَتھ گام کٮ۪ن گُپنن تہٕ ہونٮ۪ن کوٚر خۄدایَن حُکُم عرشہِ پٮ۪ٹھے، دوٚپنَس، "اَتھ علاقَس منٛز کٔرۍزیو نہٕ سڑکن پٮ۪ٹھ پِشاب، کیٛازِ اَتھ علاقَس چھُ پَکان بشر حافی، تٔمِس گژھن نہٕ مےٚ کھۄر گنٛدٕ گژھٕنۍ۔" ییٚلہِ خۄداے سُنٛد بنوو، خۄداے تہِ بنہِ تُہُنٛد۔ جو اللہ کا بنتا ہے، اللہ اس کا بن جاتا ہے۔ جو اللہ کا نہیں بنتا، اللہ اس کو دنیا کے حوالے کرتا ہے۔ نیر گژھ دربدر تہٕ خوار، یِمنٕے اکاؤنٹن تہٕ سۄنن تہٕ زٔمیٖنن تہٕ مکانن پتہٕ پتہٕ، ذلیل تم بھی ہو جاؤ گے اور ہم خدا نخواستہ اس راستے کے پیچھے خوار گژھن۔ اور حٲصِل آسی نہٕ۔ 2-4 منٹ گٔے علاوے، اللہ تعالیٰ دِیِن مےٚ تہِ امنہِ ہُنٛد توفیٖق، تۄہہِ تہِ دِیِن امنہِ ہُنٛد توفیٖق۔ اللہ تعالیٰ یِم وننس بوزنس منٛز کوتٲہی گژھان، اللہ تعالیٰ کٔرِن مےٚ تہِ معاف، تۄہہِ تہِ کٔرِنو معاف۔ واریاہ چھِ بٮ۪مار، تہٕ اکھ اوس راتھ تہِ مےٚ آمُت سُہ ساحل لڑکہٕ، تٔمِس چھُ شاید ایکسیڈنٹ گوٚمُت، تہٕ تٔمِس چھُ وینٹِلیٹرس پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِنس شفایہِ کامل عطا۔ اگر زندگی چھس برونٛہہ کُن بقایا، اللہ تعالیٰ کٔرِنس صحت و عافیت سان زُدانُک توفیٖق۔ اور اگر نیرُن چھُس دُنیا، رۄبا کلمس پٮ۪ٹھ کٔرۍزٮ۪س موت نصیٖب۔ یا اللہ، یِم تہِ بٮ۪مار چھِ، رۄبا ہسپتالن منٛز، گرن منٛز، تِمن سارنٕے کر شفایہِ کامل۔ یِمن تہِ راتھ نۄقصان گوٚو، یِم ہوا سۭتۍ وغیرہ، رۄبا سارنٕے کر نعم البدل عطا۔ جٲنی نۄقصان، مٲلی نۄقصان گوٚو، سارنٕے کر نعم البدل عطا۔ خدا، أسۍ بچاو یِمو آزمٲیشو نِش۔ یا اللہ، آزمٲیشو نِش بچاو۔ یہِ چھِ ٲخری وقتٕچ علامت کہِ سُرخ آندھیاں پکن۔ یا اللہ، روٗد نہ پیوٚن، یہِ تہِ چھِ چٲنۍ غضبٕچ علامت۔ زیادٕ پیوٚن، یہِ تہِ چھِ چانہِ غضبٕچ علامت۔ ہوا کرُن تیز، ییٚمہِ سۭتۍ نۄقصانات گژھن، یہِ تہِ چھِ چانہِ غضبٕچ علامت۔ رۄبا، أسۍ چھِ اقرار کران، أسۍ چھِ چٲنۍ مُجرِم۔ رۄبا، وۄنۍ چھِ معٲفی منٛگان۔ رۄبا، أسۍ کر معاف، پوٗرٕ اُمت کرُن معاف۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله.